يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء واتقوا الله الذي تساءلون به والأرحام إن الله كان عليكم رقيبا. يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا. يصلح لكم أعمالكم ويغفر لكم ذنوبكم، ومن يطع الله ورسوله فقد فاز فوزا عظيما. ألا فإن خير الحديث كتاب الله، وخير الهدى هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، ألا وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. قال الله تعالى وتبارك في الفرقان الحميد والقرآن العظيم بعد أعوذ بالله من الشيطان الرجيم. إلا أصحاب اليمين في جنات يتساءلون عن المجرمين ما سلككم في سقر قالوا لم نك من المصلين. وقال النبي صلى الله عليه وسلم: أول ما يحاسب به العبد يوم القيامة الصلاة، فإن صلحت صلح سائر عمله، وإن فسدت فسد سائر عمله، أو كما قال عليه الصلاة والسلام. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدني علما. سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. اللهم اشفنا واشف أمراض الحاضرين. اللهم اشفنا واشف أمراض السائلين. اللهم اشفنا واشف أمراض المسلمين. اللهم انصر الإسلام والمسلمين في العالمين، وذلل الكفر واليهود والنصارى في العالمين. اللهم ارحمنا ولا تسلط علينا من لا يرحمنا. اللهم اكفنا بحلالك عن حرامك وأغننا بفضلك عمن سواك. اللهم اغفر لنا ولوالدينا وارحمهما كما ربياني صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطايا برحمتك يا أرحم الراحمين. آمين يا رب العالمين. سیدس سرورس درود و سلام۔ سیدس سرورس درود و سلام۔ بیٚیہِ بدل رہبرس درود و سلام۔ بیٚیہِ بدل رہبرس درود و سلام۔ وعدٕ تٔمِسٕے مقامِ محمودُک۔ وۄدِ تٔمی سٕے مقامِ محمودُک۔ شافیع محشرس درود و سلام، شافیع محشرس درود و سلام، بے بدل رہبرس درود و سلام۔ حوض کوثر تِمن خداین دیُت، حوض کوثر تِمن خداین دیُت، صاحبِ کوثرس درود و سلام، صاحبِ کوثرس درود و سلام، بے بدل رہبرس درود و سلام۔ تس یسُنٛد ذکر اولینو کوٚر، تس یسُنٛد ذکر اولینو کوٚر، تس یُس آو ٲخرس درود و سلام، تس یُس آو ٲخرس درود و سلام۔ عرش کِس مولہس تہِ سُے محبوب، عرش کِس مولہس تہِ سُے محبوب، فرش کِس دلبرس درود و سلام، فرش کِس دلبرس درود و سلام، بے بدل رہبرس درود و سلام۔ ناز پاکیزگی کران یس پٮ۪ٹھ، ناز پاکیزگی کران یس پٮ۪ٹھ، تس نبی اطہرس درود و سلام، تس نبی اطہرس درود و سلام، سید سرورس درود و سلام۔ صلی اللہ علیہ وسلم۔ واجب الاحترام صدر تحصیل محترم و مکرم طارق بشیر صاحب و محترم و مکرم جنید صاحب المدنی حفظہ اللہ، صدر تحصیل ڈورو، سامعین محترم و مکرم، سٲری تعریف اللہ تعالیٰ سٕنٛدِس ذاتِ اقدسس حق، یُس پزی چھُ لائق تعریف، لائق حمد و ثنا، یُس سون پٲدٕ کرن وول چھُ پروردگار، یُس اسہِ کھیاوناوان چھُ، چاوناوان چھُ پننہِ اذنہٕ سۭتۍ، پننہِ یژھنہٕ سۭتۍ، اور ییٖتیٛاہ أسۍ تعریٖف راتھ دۄہ کرو اللہ تعالیٰ سٕنٛدۍ، تِم سٲری تعریٖف چھِ کم رۄب سٕنٛدِ دربار۔ کیازِ چھِ أسۍ یہِ ونان؟ اسہِ چھُ ہیٚچھناوان قرآنِ مقدس۔ رۄب چھُ بیان کران، "وآتاكم من كل ما سألتموه"۔ اور اگر تُہۍ میٲنۍ سٲیِل بٔنِو، یعنی یہِ کینٛژھا تۄہہِ ژھوروٕ میانہِ دربار، تِم سارے نعمژ کرِ مےٚ عطا پننہِ یژھنہٕ سۭتۍ۔ "وَإِن تَعُدُّوا نِعْمَتَ اللَّهِ لَا تُحْصُوهَا"۔ اور اگر راتس تہٕ دۄہس گٔنٛزرٲیِو میٲنۍ احسان، میٲنۍ انعام، میون فضل تہٕ میون کرم کائناتس اندر، یہِ ہیٚکِو نہٕ تُہۍ پننہِ کاؤنٹنگ اندر أنِتھ کینٛہہ۔ تُہۍ ہیٚکِو نہٕ یہِ گٔنٛزرٲیتھٕے، کوٗتاہ چھُ تۄہہِ پٮ۪ٹھ مہربان ذاتِ ذوالجلال حضرت اللہ جل ذکرہ جل شانہ۔ اور بالخصوص یتھ امتس، یس ممتاز امت چھِ، یس مایہِ ناز امت چھِ، یس منفرد امت چھِ کائناتس اندر، ییٚمِکۍ چھِ واریاہ تعریٖف کران قرآنِ مقدس، ییٚمِکۍ واریاہ تعریٖف چھِ کٔرمٕتۍ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ حمد و ثنا تہٕ درود سلام ٲسِن بر ذاتِ مقدس محمد رسول اللہ صلی اللہ علیہ وسلم، یِمو تمہِ پیغامٕچ من و عن حق ادائیگی کٔر پننہِ نبوت چہِ زندگی اندر، واتنووُکھ سُہ پیغام ییٚمہِ پیغام خٲطرٕ منتخب ٲسۍ کٔرمٕتۍ ربِ کائناتن محمد رسول اللہ صلی اللہ علیہ وسلم۔ وقت چھُ کم، أسۍ یِمو موضوعس کُن۔ ییٚلہِ أسۍ وٕچھو، یتھ اُمتس چھِ گایڈنس، اسہِ چھُ نزدیٖک گژھُن، پنُن رشتہٕ جوڑُن اللہ تعالیٰ ہس سۭتۍ۔ یعنی خصوٗصی طور سون مُدعا و مقصد چھُ بعثتُک، سُہ چھُ اللہ تعالیٰ ہس نزدیٖک گژھُن۔ یِم أسۍ وٕچھو پانٛژھ ارکان، یِمن پٮ۪ٹھ چھِ اسلامٕچ عمارت۔ مگر یُس موضوع چھُ نمازِ متعلق، وُنۍ ٲسۍ محترم طارق صٲب تہِ ونان، اگر حج بیت اللہ خٲطرٕ آسہِ کانٛہہ مُسلمان تیٲری کران، مگر أمِس ووٚن قرآنِ مجیدن، "من استطاع الیہ سبیلا"، تیٚلہِ ہیٚککھ ژٕ حج بیت اللہ کٔرِتھ، ییٚلہِ ژےٚ طاقت آسہِ۔ اور اگر روزٕ تھایہِ اکھ مُسلمان، مگر أمِس تہِ دیُت اللہ تعالیٰ ہن چھوٗٹ، اگر یہِ، "فمن کان منکم مریضا او علی سفر فعدۃ من ایام اخر"، اگر ژےٚ تکلیف آسہِ، سفرس اندر آسہِ، ژےٚ چھُ اجازت اسلام دِوان، امہِ پتہٕ گنڈکھ ژٕ تِم دۄہ یِم ژےٚ پیٚنے۔ اور اگر ژٕ زکوٰۃ چھے دِنۍ، مگر تیٚلہِ چھے دِنۍ ییٚلہِ ژٕ صاحبِ زکوٰۃ آسکھ۔ مگر اکھ عبادت چھِ، اکھ رُکُن اکھ چھُ مُسلمانو، یُس لازمن چھُ، صحت یاب ٲسِن یا بیمار ٲسِن، مرد ٲسِن یا زٔنۍ ٲسِن، کمزور انسان ٲسِن، حاکم ٲسِن یا محکوم ٲسِن، سُہ مقیم ٲسِن یا سفرس پٮ۪ٹھ ٲسِن، مسافر ٲسِن، سارنٕے چھُ فرض کٔرمٕژ نماز ذاتِ ذوالجلال حضرت اللہ جل ذکرہ جل شانہ۔ بلکہ کوٚر بیان سٲنۍ رہبر کامل محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرمووُکھ، "اقرب ما یکون العبد من ربکم"، اکھ بندٕ چھُ ربس نزدیٖک گژھان واحد صورت۔ مگر فرمووُکھ، "وہو ساجدون"، ییٚلہِ چھُ آسان سُہ سجدس اندر۔ ییٚلہِ اکھ مُسلمان سجدس اندر چھُ آسان، ییٚلہِ اکھ مُسلمان نمازِ اندر چھُ آسان، یہِ گژھِ زانُن، بہٕ چھُس نزدیٖک گژھان پننِس ربِ کائناتس، مےٚ چھُ نزدیٖک آسان رۄب سُنٛد فضل۔ ییٚلہِ بہٕ نمازِ اندر چھُس آسان شامل۔ ییٚلہِ یوٗتاہ تاکید، ییٚلہِ ییٖژاہ عظمت، ییٚلہِ ییٖژاہ بُلندی اتھ عبادتس، یۄس رأس العبادت چھِ مسلمانو، یۄس اصل زر چھِ مسلمانو، یعنی اسلام قبول کرنہٕ پتہٕ ییٚمیُک تاکید ٲسۍ کران محمد رسول اللہ صلی اللہ علیہ وسلم، سُہ کیٛاہ اوس؟ نماز۔ اے مسلمان بنیو، کلمہٕ پوٚرُکھ، اعتقاد ہیوٚچھُتھ، مگر وۄنۍ چھے گۄڈٕنِچ ضروٗرت، سۄ کیٛاہ چھے؟ نماز۔ ییٚلہِ یوٗتاہ تاکید، تیٚلہِ چھُ بیان کران حضرت علی ابن طالب رضی اللہ تعالیٰ عنہ، بیٚیہِ چھُ کران بیان انس ابن مالک رضی اللہ تعالیٰ عنہما۔ بیٚیہِ یِمن سۭتۍ سٲنۍ موج اُم سلمہ رضی اللہ تعالیٰ عنہا کران بیان، دپان ییٚلہِ ٲخری لمحات ٲسۍ گُزاران، دُنیہٕکہِ زندگی ہٕنٛدۍ ٲخری لمحات ٲسۍ گُزاران محمد رسول اللہ صلی اللہ علیہ وسلم۔ اور ییٚلہِ کمزور گٔے زبانِ مبارک، ییٚلہِ نہٕ طاقتٕے اوس زبانِ مبارکس زورٕ کلام کرنُک، مگر امہِ ساتہٕ کُس کلام ٲسۍ کران، امہِ ساتہٕ کُس کلام ٲسۍ فرماوان محمد رسول اللہ؟ وراثت حوالہٕ کتھ کٔرِکھ؟ میانیو مسلمان بایو، ییٚمہِ علاقہٕ کیو نوجوانو، تُہۍ چھِو اشارٕ کٲفی، کیازِ امہِ سۭتۍ چھِ کلایہِ گژھان بار بار امیُک تذکر۔ اور اُم سلمہ کرن بیان، دپان، أسۍ گٔے واریاہ نزدیٖک، امہِ ساتہٕ ٲسۍ فرماوان محمد رسول اللہ صلی اللہ علیہ وسلم، الصلاۃ الصلاۃ۔ اے میانیو صحابو، اے میانیو یارو، اے میانیو رفیقو، اے اسہِ أنٛدۍ أنٛدۍ روزن والو، تُہۍ چھِو حوالہٕ کران نمازِ محمد رسول اللہ صلی اللہ، یُتھ نہٕ نماز ٲسِو ترٛاوان۔ یُتھ نہٕ یہِ عبادت گژھِ دوٗر، یُتھ نہٕ امہِ عبادت نِش دوٗر گٔژھِو۔ الصلاۃ الصلاۃ وما ملکت ایمانکم۔ بیٚیہِ ٲسۍزیو پننٮ۪ن ماتحتن سۭتۍ رُت سلوک کران۔ تِمن سۭتۍ ٲسۍزیو خیر ورتاوان، تِمن سۭتۍ ٲسۍزیو رٕژر ورتاوان۔ یعنی نوجوانس چھُ حساس بنُن اتھ معاملس اندر، نوجوانس چھُ یعنی ہُشیار روزُن اتھ معاملس اندر۔ مےٚ کوٗتاہ چھُ امہِ عظیٖم عبادتُک تاکید کوٚرمُت محمد رسول اللہ صلی اللہ علیہ وسلم۔ توے چھُ کران بیان حضرت عبداللہ بن مسعود رضی اللہ تعالیٰ عنہ۔ تِم کران بیان، سوال آو کرنہٕ در خدمت محمد رسول اللہ صلی اللہ علیہ وسلم، ای الاعمال افضل یا رسول اللہ صلی اللہ علیہ وسلم۔ عملو اندر کۄس چھِ بہترین عمل؟ عملو اندر کۄس چھِ محبوب عمل، عظیم عمل یا رسول اللہ صلی اللہ علیہ وسلم؟ کیا فرمو محمد رسول اللہ صلی اللہ علیہ وسلم؟ فرمو، الصلاۃ لوقتها۔ میانیو یارو، سوال کرن والیو، عظیم عمل چھو، محبوب عمل چھو رب سٕنٛدِ دربار، سۄ چھو یہِ عمل، تُہۍ ٲسۍزیو وقتس پٮ۪ٹھ پران نماز۔ یُتھ نہٕ نماز ترٲیِو پننہِ زندگی اندر، یُتھ نہٕ نماز مٔشرٲیِو پننہِ زندگی اندر، یُتھ نہٕ نماز نِش دوٗر روٗزِو پننہِ زندگی اندر۔ یہِ چھو رأس العبادت، امی نمازِ سۭتۍ چھُو ہیٚچھان دیٖن، شرم و حیا ہیٚچھِو۔ شرم و حیا ہیٚچھِو، باقٕے عبادات ہیٚچھِو، مگر ییٚلہِ شروٗعات کٔرِو نمازِ سۭتۍ۔ توے چھُ مولوی صٲب دَپان، شیخ نور الدین نورانی رحمت اللہ، تِمن، وقتٕچ نماز چھے تختس رندو، وقتٕچ نماز چھے بندگی۔ ییٚلہِ اکھ چھان، اکھ لکڑ یعنی بناون وول، أمِس چھُ آسان پوٚٹ ٲسِن، کانٛہہ چیٖز ٲسِن، یہِ چھِ ہاے آسان کھیٚمٕژ۔ ییٚلہِ اتھ رنٛد چھُ دِوان، یہِ چھُ اتھ چمکاوان، یہِ چھُ اتھ سجاوان۔ کمہِ سۭتۍ؟ رنٛد دِنہٕ سۭتۍ۔ یہِ چھُ اتھ یہِ سورُے ہاے، یہِ کمزوری دوٗر کران۔ یِتھے پٲٹھۍ ہیٚچھناوان اسہِ محمد رسول اللہ، یِتھے پٲٹھۍ ہیٚچھناوان شیخ نور الدین نورانی رحمت اللہ علیہ۔ دپان یِتھے پٲٹھۍ چمکایہِ ژےٚ تہٕ مےٚ کائناتس اندر پروردگار، یِتھے پٲٹھۍ سجایہِ چٲنِس تہٕ میٲنِس عیالس پروردگار، یِتھے پٲٹھۍ سجایہِ پروردگار مسلمانن ییٚلہِ آسن یِم نمازِ گُزار۔ وقتٕچ نماز چھے تختس رندو، وقتٕچ نماز چھے بندگی، بے وقتٕچ نماز چھے مذاق تہٕ خندو، بے وقتٕچ نماز چھے شرمندگی۔ کوٗتاہ تاکید کوٚر امہِ نمازِ ہُنٛد اسلامن، قرآن مقدسن ییٚتہِ نمازِ ہُنٛد تذکر بار بار۔ اور تتہِ کوٗتاہ پزِ اسہِ خیال تھاوُن، أسۍ گژھو نہٕ ونٛدٕ نمٲزۍ آسٕنۍ کینٛہہ، أسۍ گژھو نہٕ رمضان نمٲزۍ آسٕنۍ کینٛہہ، أسۍ گژھو آسٕنۍ باجماعت نماز پرن وٲلۍ، کوٗشش کرن وٲلۍ کہِ أسۍ پرو نماز۔ عبداللہ بن عمرو بن عاص، سٲری پٔرِو رضی اللہ تعالیٰ عنہ، کرن بیان، دپان کالُک موقعہٕ چھُ، کالُک موقعہٕ چھُ، نمازِ متعلق چھُ تذکر کران محمد رسول اللہ صلی اللہ علیہ وسلم۔ نمازِ متعلق چھُ ہیٚچھناوان صحابن پیغمبر کریم صلی اللہ علیہ وسلم۔ فرمویکھ، اے میانیو یارو، 14ہِم زوٗن چھُوا وُچھان؟ صحابو کوٚر عرض، أسۍ چھِنہٕ وُچھان 14ہِم زوٗن یا رسول اللہ صلی اللہ علیہ وسلم۔ اور فرمویکھ، تُہۍ ما چھُو کانٛہہ چیٖز، یہِ تُہۍ ما چھُ کمزوری یِوان یہِ زوٗن وُچھنس اندر، یہِ چمکن واجیٚنۍ زوٗن وُچھنس اندر؟ یِمو کوٚر عرض، أسۍ چھِ واریاہ خۄش لگان 14ہِم زوٗن وُچھنس اندر یا رسول اللہ صلی اللہ علیہ وسلم۔ فرمٲیس، یِتھے پٲٹھۍ وُچھِو تُہۍ قیامت کہِ دۄہ، یتھ جماعتس تہِ ہٲیِن پروردگار، یتھ علاقس ہٲیِن پروردگار، سارنٕے مسلمانن ہٲیِن پروردگار۔ فرموو، یِتھے پٲٹھۍ وُچھِو تُہۍ قیامت کہِ دۄہ، کٔرِو تُہۍ دیٖدار 14ہِمہِ زوٗنہِ ہٕنٛدۍ پٲٹھۍ رۄبِ کائنات سُنٛد دیٖدار۔ رۄب ہاوِ تۄہہِ پنُن دیٖدار جنتس اندر۔ یِتھ پٲٹھۍ چمکان چھُ 14ہِم زوٗن، یِتھے پٲٹھۍ آسہِ چمکان رویہِ مبارک بذاتِ پاکہِ حضرتِ اللہ جل ذکرہ جل شانہ۔ مگر نسخہٕ کیٛاہ دیُت پیغمبر کریم صلی اللہ علیہ وسلم؟ یہِ آسہِ ہا ہنٛگہٕ منٛگہٕ۔ نسخہٕ کیٛاہ دیُت نبی رحمتن صلی اللہ علیہ وسلم؟ فرمووُکھ، میانیو صحابو، یُس طلوع آفتاب برونٛٹھ نماز، یۄس طلوع آفتاب برونٛٹھ نماز، سۄ گٔے فجرٕچ نماز، تمیُک ٲسۍزیو تھاوان خیال۔ اللہ اکبر۔ فجرُک ٲسۍزیو تھاوان خیال۔ یہِ رۄب پنُن دیٖدار ہاوِ، مگر شرط چھُ، یۄس طلوع آفتاب برونٛٹھ نماز چھو، فجرٕچ نماز، تمیُک ٲسۍزیو تھاوان خیال۔ اور یۄس طلوع آفتاب غروب گژھنہٕ پتہٕ نماز چھِ یِوان، سۄ گٔے نمازِ مغرب، تمیُک ٲسۍزیو تھاوان خیال۔ یہِ تھٲیزیو، امیُک کٔرۍزیو اہتمام سارنٕے نمازن ہُنٛد۔ مگر اتھس کوٚرُکھ یِمن دۄن نمازن ہُنٛد تذکر محمد رسول اللہ صلی اللہ علیہ وسلم۔ سۭتۍ کوٚرُکھ بیان، فرمویکھ، "وسبح بحمد ربک قبل طلوع الشمس وقبل غروبها۔" تسبیح ٲسۍزیو کران، یاد ٲسۍزیو کران، یاد دٔپِتھ گوٚو نماز ٲسۍزیو پران، فجرٕچ نماز اور مغربٕچ نماز۔ باقی نماز تاکید، تاکیدن فرمو محمد رسول اللہ صلی اللہ علیہ وسلم۔ آز کیازِ گوٚمُت مسلمان امہِ نمازِ نِش دوٗر؟ وجہ کیٛاہ چھُ؟ مسلمانا، ژےٚ چھے وٕنکیٚس پریشٲنی، چون دٔچھُن تہِ چھُ یِوان خراب کرنہٕ، چون کھووُر تہِ چھُ یِوان خراب کرنہٕ، چون ذہن تہِ چھُ یِوان کمزور بناونہٕ، چون یعنی برونٛٹھ پکُن تہِ چھُ یِوان کمزور کرنہٕ، ژٕ گژھکھ گژھُن امہِ دیٖنہٕ نِش دوٗر۔ ژٕ گژھکھ گژھُن امہِ عظیٖم سرمایہِ نِش دوٗر۔ مگر یاد تھٲیِو نوجوانو، ییٚلہِ سوال اوس کران عبداللہ بن عباس، سٲری پٔرِو رضی اللہ تعالیٰ عنہما، یِم ٲسۍ سوال کران صحابن، یِم ٲسۍ سوال کران تابعیٖنن، دپان ٲسِکھ، "سلونی عن التفسیر۔" اے میانیو یارو، تابعیٖنن سوال کران، میانیو یارو، تُہۍ ٲسۍزیو مےٚ سوال کران کتھ متعلق؟ عن التفسیر، تفسیرس متعلق۔ اور مےٚ چھُ تفسیرس پٮ۪ٹھ نظر، قرآن مجید کِس تفسیرس پٮ۪ٹھ نظر۔ کٔمِس؟ عبداللہ بن عباس رضی اللہ۔ فإني حفظت القرآن وأنا صغير۔ مےٚ چھُ قرآنِ مُقدس حفظ کوٚرمُت، مگر واریاہ بچپنٕے اوس حضرت عبداللہ بن عباس رضی اللہ تعالیٰ۔ اللہ اکبر۔ حفظٕے یوت نہٕ، اَسہِ چھِ تفسیٖرس پٮ۪ٹھ نظر۔ مُفسِّرِ قرآن اوس عبداللہ بن عباس رضی اللہ تعالیٰ عنہما، یُس واریاہ ٹوٹھ اوس محمد رسول اللہ، بچپنس اندر تفسیٖرِ قرآن زانن وول۔ مگر ژےٚ تہٕ مےٚ روو نماز، ژےٚ تہٕ مےٚ روو یہِ عظیٖم عبادت۔ ژےٚ تہٕ مےٚ چھِ 15 منٹ گژھان مُشکِل، 10 منٹ گژھان مُشکِل۔ ژےٚ تہٕ مےٚ چھُ، اَسہِ چھُنہٕ دُکان ترٛاوُن یَلہٕ، اَسہِ چھُنہٕ تجارت ترٛاوُن یَلہٕ، اَسہِ چھُنہٕ زٔمیٖندٲری ترٛاوُن یَلہٕ، اَسہِ چھُنہٕ باغات ترٛاوُن یَلہٕ، اَسہِ چھُنہٕ گَرُک عیال ترٛاوُن یَلہٕ، اَسہِ چھُنہٕ گَرٕ واجِنۍ ترٛاوُن یَلہٕ، اَسہِ چھُنہٕ سوسایٹی ترٛاوُن یَلہٕ، اَسہِ چھُنہٕ باقٕے معاملات ترٛاوُن یَلہٕ۔ مگر أسۍ چھِ دوٗر گژھان قرآنِ مُقدس نِش، أسۍ چھِ دوٗر گژھان تَمہِ پیغامہٕ نِش، یُس پیغام گاشروو آفتابٕکۍ پٲٹھۍ کائناتس اندر محمد رسول اللہ صلی اللہ علیہ وسلم۔ توے چھُ رب دپان، "قد افلح المؤمنون"۔ بے شک حض گٔے کامیاب مومن یا رسول اللہ صلی اللہ علیہ وسلم۔ مومن چھِ کائناتس اندر کامیاب۔ یِم تہِ حالات آسن، تِم چھِنہٕ ایمان نِش دوٗر روزان، تِم چھِنہٕ اسلام نِش دوٗر روزان کینٛہہ۔ یِم تہِ حالات آسن، تِم حالات، مگر تِم ہاین نہٕ قطعی طور کمزوری کینٛہہ۔ تِم چھِ واریاہ اتھ معاملس اندر اسلامٕکۍ شیدٲے بنان، اسلامٕکۍ رفیق بنان، اسلامٕکۍ شفیق بنان، نمازِ ہٕنٛدۍ رفیق بنان۔ تِمن چھنہٕ کٕہٕنۍ تہِ رُکاوٹ یِوان، تِمن چھُ طاقت دِوان ذاتِ ذوالجلال حضرت اللہ جل ذکرہ جل شانہ۔ قد افلح المؤمنون۔ کامیاب حض گٔے مومن یا رسول اللہ صلی اللہ علیہ وسلم۔ الذین هم فی صلاتهم خاشعون۔ مگر مومنن ہٕنٛدۍ اوصاف کیٛاہ چھِ؟ مومنن ہُنٛد اوصاف کرن بیان، یِم پننٮ۪ن نمازن اندر آسن خشوع خضوع تھاوان یا رسول اللہ صلی اللہ۔ یِمن آسہِ خوف آسان ربس۔ یِم چھِ نماز سجاوان رب سٕنٛدِ خوفہٕ سۭتۍ۔ یِم چھِ نماز سجاوان رب سٕنٛدِ فرمان بردٲری سۭتۍ۔ یِم چھِ نماز سجاوان پیغمبر کریم صلی اللہ علیہ وسلم ہٕنٛدیو سنت مبارکہو سۭتۍ۔ یِمن چھُ خشوع خضوع آسان، اطمینان آسان، سکوٗن آسان۔ سکوٗن چھا بدل کُنہِ جایہِ؟ سکوٗن میلیا تُجہِ کھٮ۪نہٕ سۭتۍ؟ سکوٗن میلیا کالچن کھٮ۪مو 200 تُجہِ تہٕ سکوٗن میلیو؟ سکوٗن میلیا چرس چنہٕ سۭتۍ؟ اللہ بچٲیِن، اللہ بچٲیِن۔ سکوٗن میلیا شراب چنہٕ سۭتۍ؟ یۄس وٕنکیٚس کٔشیٖرِ اندر چھِ وٲرٲنی، کمزوری، یۄس کٔشیٖرِ اندر نوجوان، یعنی یہِ نوجوانن ہٕنٛز حیات تباہ تہٕ برباد آیہِ کرنہٕ امہِ ذٔریعہٕ، امہِ سۭتۍ میلیا سکوٗن؟ سکوٗن چھُ الذین آمنوا وتطمئن قلوبهم بذکر اللہ، الا بذکر اللہ تطمئن القلوب۔ یِمن ایمان آسہِ ربس پٮ۪ٹھ، تِمن چھُ سکوٗن۔ اور یِم ذکر اللہ سۭتۍ تھاوان چھِ پنُن تعلق، تِمن چھُ سکوٗن دِوان پروردگار۔ رب دپان، خبردار، سکوٗن چھُ میٲنِسٕے یادس کائناتس اندر۔ ییٚلہِ تُہۍ میون یاد کٔرِو، سکوٗن دیٖوٕ ذاتِ ذوالجلال حضرت اللہ۔ یِمن چھُ آسان خشوع خضوع نمازِ اندر۔ والذین هم علی صلاتهم یحافظون۔ یِم حض چھِ پننٮ۪ن نمازن حفاظت کران یا رسول اللہ۔ یِم چھِ محافظ بنان پننٮ۪ن نمازن ہٕنٛدۍ۔ یِمن چھُ گژھان واریاہ مُشکِل، ییٚلہِ یِمن دِگر چھُ قضا گژھان، پیشن چھُ قضا گژھان، فجر چھُ پٮ۪وان کُنہِ ساتہٕ، عشاء چھُ پٮ۪وان کُنہِ ساتہٕ، مغرب چھُ پٮ۪وان کُنہِ ساتہٕ، یِمن چھُ واریاہ مُشکِل گژھان۔ گژھُن گژھِ مُسلمانو، واریاہ گژھِ مُشکِل گژھُن ییٚلہِ نماز أکِس مُسلمانس۔ اور أسۍ گژھو آسٕنۍ، تتہِ چھُ آمُت واقعی الصلاۃ، تتہِ چھُ قٲیِم تھاوٕنۍ نماز، اور نمازِ گُزارن اندر تھٲیِن شامل ذاتِ ذوالجلال حضرت اللہ۔ یِمو حفاظت کٔر نمازِ، تِمن کیٛاہ انعام؟ رب کرن بیان، اولئک فی جنات مکرمون۔ یِہوٚے چھِ سۄ جماعت، یِمٕے چھِ تِم افراد، یِہوٚے چھُ سُہ خاندان، یِہوٚے چھُ سُہ گرُک زیُٹھ، یِہوٚے چھُ سُہ محلُک زیُٹھ۔ یعنی یِمٕے چھِ تِم افراد یِمن اللہ تعالیٰ جنتس اندر کرِ واریاہ عزت و وقار عطا۔ باقٕے جنتین مقابل کیٛاہ آسہِ؟ نمازِ گُزارن آسہِ واریاہ عزت و وقار در دربارِ حضرت اللہ۔ مگر بدقسمتی چھِ، ستم ظریفی چھِ یہِ، ییٚلہِ ڈرایورٕے شوٚنٛگ، ییٚلہِ ڈرایورس نِندٕر پیٚیہِ، اتھ گاڑِ چھُ تیٚلہِ ضروٗری ایکسیڈنٹ گژھُن، اتھ گاڑِ گژھِ ضروٗری ایکسیڈنٹ۔ اور اگر سوارِ پیٚیہِ ہے نِندٕر، مگر ڈرایور واتنایس منزلس۔ ییٚلہِ گرُک خاندارٕے شوٚنٛگ، ییٚلہِ گرُک خاندار بنیو بے فکر، ییٚلہِ گرٕچ موج گٔے بے فکر، عیالس کیٛاہ بنہِ؟ عیالس کیٛاہ بنہِ؟ وٕنکیٚس چھُ نو مول گوٚمُت یوٗتاہ گِریومُت، سُہ چھُ وٕنکیٚس چندس وٕچھان نیٚچوِس، دپان، اندی چندٕ منٛز کر سگریٹ۔ سُہ چھُ دپان، نیٚچوِ سٕنٛدِس چندس اندر آسہِ ضروٗری سگریٹ۔ وٕنکیٚس کرٕ بہٕ ژوٗر، نیٚچوِس چندس وٕچھس سگریٹ کر۔ ییٚلہِ یہِ معاشرٕ آسہِ، ییٚلہِ یوٗتاہ آسہِ بِگوڑمُت معاشرٕ، ییٚلہِ یوٗتاہ آسہِ خرٲبی معاشرس اندر، اتھ عیالس کیٛاہ بنہِ، سوسایٹی کیٛاہ بنہِ، محلس کیٛاہ بنہِ، اور کٔشیٖرِ کیٛاہ بنہِ بالخصوٗص؟ اسہِ چھُ واپس یُن، اسہِ چھُ واپس یُن تتھ پروگرامس کُن، اسہِ چھُ واپس یُن تتھ منہجس کُن، یُس منہج گاشروو کائناتس اندر جناب محمد رسول اللہ صلی اللہ علیہ وسلم آو۔ یِمن نمازِ گُزارن آسہِ عزت وقار در دربارِ حضرت اللہ جل ذکرہ جل شانہ۔ مگر نماز یُتھ نہٕ ترٲیِو۔ کیازِ دِل چھے غٲر تۄہہِ ہوٚچھمُت تھاوُن، ذِکرِ ہُنٛد پوٗنٛدِس لَسیو تَوَے۔ از کیٛاہ دٔلیٖل؟ بہٕ اوسُس راتھٕے کران ڈاکٹر صٲبس سۭتۍ أکِس کتھ، مےٚ دوٚپُس، ڈاکٹر صٲب، تُہۍ ؤنۍتو، یہِ کیٛاہ چھُ وٕنکیٚس کتھ؟ یعنی یہِ حظ یہِ ہارٹ اٹیک کیٛازِ زیادٕ گژھان؟ دوٚپُن، مولوی صٲب، وٕنکیٚس چھُ زیادٕ پہن معاملہٕ دنٛگہٕ فساد گرِکۍ۔ وٕنکیٚس چھِ زیادٕ دنٛگہٕ فساد گرِکۍ۔ یِہوٚے چھُ وجہ بنان، ہارٹ اٹیک چھِ زیادٕ گژھان۔ 90% چھِ وٕنکیٚس یِمے فساد، گرن ہٕنٛدۍ فساد۔ اور مُسلمان چھُ گوٚمُت یِمنٕے چیٖزن اندر مُبتلا۔ أمِس نِش روو قرآن، أمِس میلے تسکیٖن، أمِس میلے ادب تہٕ احترام، أمِس میلے عزت وقار۔ یہِ آسہِ، یہِ بنے حیادار کائناتس اندر، ییٚلہِ آسہِ قرآن مقدس نزدیٖک، ییٚلہِ آسہِ نمازِ نزدیٖک، ییٚلہِ فرمان بردار بنے جناب محمد رسول اللہ صلی اللہ علیہ وسلم ہُنٛد۔ حضرت حذیفہ رضی اللہ تعالیٰ عنہ کرن بیان۔ حذیفہ رضی اللہ تعالیٰ عنہ کرن بیان، كان النبي صلى الله عليه وسلم إذا حزبه أمر صلى۔ ییٚلہِ تہِ پریشٲنی ٲس آسان دِلہِ مُبارکس محمد رسول اللہ صلی اللہ علیہ وسلم، تمہِ ساتہٕ کیٛاہ ٲسۍ کران؟ اللہ اکبر۔ دپان، آز چھِ پریشٲنی، ورنڈاہس پٮ۪ٹھ نیران تموکھ چیٚنہِ۔ آز چھِ پریشٲنی، دوٗر گژھان الگ سگریٹ چیٚنہِ۔ اَمی سۭتۍ گژھِ حل؟ اَمی سۭتۍ گژھِ نا مسلہٕ دوٗر؟ تُہۍ وٕچھِو کیٛاہ چھُ نُسخہٕ پیغمبر کریم صلی اللہ۔ ییٚلہِ دِلہِ مُبارکس پریشٲنی ٲس آسان، ییٚلہِ دِلہِ مُبارک اوس غمگیٖن آسان، چٲنِس تہٕ میٲنِس رہبر کامل محمد رسول اللہ صلی اللہ علیہ وسلم، امہِ ساتہٕ کیٛاہ ٲسۍ پران؟ نمازِ رکٲژ جورٕ ٲسۍ ادا کران رسول اللہ صلی اللہ۔ تسکیٖن ٲسۍ دِوان دِلہِ مُبارکس۔ اور پریشٲنی ہٕنٛدۍ پہاڑ ٲسۍ پیغمبر کریم صلی اللہ علیہ۔ تِمو فرمو، ییٚلہِ میٲنِس اُمتیس کانٛہہ مسلہٕ یِیہِ، کُس تہِ مسلہٕ آسٮ۪س، سُہ گژھِ یاد کرُن محمد رسول اللہ صلی اللہ۔ یعنی اگر اُمتین ہٕنٛدۍ سٲری پریشٲنی جمع کرو، بیٚیہِ سایڈٕ ترٛاوو پریشٲنی جناب محمد رسول اللہ صلی اللہ، تِہنٛزے پریشٲنی گژھن زیادٕ۔ فرمو، ییٚلہِ تِمن پریشٲنی ٲس آسان، ییٚلہِ تِمن کانٛہہ معاملہٕ اوس آسان، اور تِم ٲسۍ نماز پران، رۄب سٕنٛدِ دربار ٲسۍ ناد دِوان پننِس پروردگارس، یاد ٲسۍ کران پننِس پروردگارس، اطمینان ٲسۍ ژھانڈان رۄب سٕنٛدِ دربار۔ ژےٚ تہٕ مےٚ کتہِ ژھور؟ ژےٚ تہٕ مےٚ ژھور متٮ۪ن نِش، مژن نِش، ژےٚ تہٕ مےٚ ژھور باقٕے برٛمجن نِش، ژےٚ تہٕ مےٚ ژھور باقٕے جاین قبرن پٮ۪ٹھ، ژےٚ تہٕ مےٚ ژھور وۄرثہٕ لاگنہٕ نِش، وۄرثہٕ لاگنس اندر اور تِم تِم کامہِ کرِ، مگر تتہِ میلہِ نہٕ سکوٗن، اطمینان کینٛہہ، تتہِ میلہِ نہٕ یعنی چین کینٛہہ، تتہِ میلہِ پریشٲنی، الٹہٕ گژھِ تتہِ پریشٲنی۔ اور رۄب کرن، یعنی پیغمبر کریم صلی اللہ علیہ وسلم فرمو کہ نماز ٲسۍ پران محمد رسول اللہ صلی اللہ علیہ وسلم۔ کیازِ دِل چھے غٲر تۄہہِ ہوٚچھمُت تھاوُن، ذِکرِ ہُنٛد پوٗنٛدِس لَسیو تَوَے۔ نماز چھے زٔمیٖنَس پھل زَن وَوُن، ادبٕچ نٮ۪نٛد کرُس تہٕ کھسیو تَوَے۔ نمازِ سۭتۍ حظ چھُ وقار کائناتس اندر، نمازِ سۭتۍ حظ چھُ عزت وقار۔ یُتھ نہٕ قطعی طور آسی گژھان مشکل صُبحن، ییٚلہِ الصلاة خیر من النوم آسی مؤذن پران، ژٕ ٲسۍ گژھان بیدار۔ واریاہ چھُ یہِ محبت کران امہِ ساتہٕ پروردگار، واریاہ چھُ یہِ پسند رۄبِ کائناتس۔ چون لڑِ پھِرُن دیُن، چون وضو کرُن، چون ٹھنڈ آبہٕ وضو کرُن، چون مسجد کُن قدم کرٕنۍ، مبارک چھُے دِوان محمد رسول اللہ صلی اللہ۔ مبارک بٲدی دِژٕے پیغمبر کریم صلی اللہ علیہ، بلکہ ٲسۍ لۄکٕٹۍ لۄکٕٹۍ قدم تراوان۔ اگر مسجد دوٗرٕے پہن آسہِ، لۄکٕٹۍ لۄکٕٹۍ قدم ٲسۍ تراوان۔ یوٗتاہ لۄکٕٹۍ قدم بناو، ییٖتیٛاہ قدم بناو، تیٖژاہ عظمت کری عطا ذات ذوالجلال حضرت اللہ جل ذکرہ جل شانہ۔ عبادہ بن صامت رضی اللہ تعالیٰ عنہ کرن بیان، دپان، أسۍ ٲسۍ بیعت کران با محمد رسول اللہ صلی اللہ علیہ وسلم۔ بیعت ٲسۍ کران۔ آز چھِ پریشٲنی معاشرس اندر، قوم چھُ یوٗتاہ بنیومُت، بگاڑ چھُ قومس اندر۔ اللہ بچٲیِن، اللہ بچٲیِن۔ لڑکہٕ چھُ وعدٕ کران، لڑکہٕ تہٕ لڑکی چھِ وعدٕ کران۔ بعض اوقات چھُ قرآنٕے انان، قرآنس پٮ۪ٹھ اتھٕ تھٲیِتھ دپان، أکِس اکھ دِمو نہٕ دھوکہٕ کینٛہہ۔ انا للہ و انا الیہ راجعون۔ ییٚلہِ یہِ معاملہٕ آسہِ مسلمانو، ییٚلہِ اتھ حدس تام آسہِ گراوٹ، مگر عبادہ بن صامت رضی اللہ تعالیٰ عنہ وٕچھِو، دپان، أسۍ ٲسۍ بیعت کران پیغمبر کریم صلی اللہ علیہ وسلم سۭتۍ۔ بیعت رسول اللہ صلی اللہ علیہ وسلم اقام الصلاۃ۔ أسۍ ٲسۍ اتھٕ رلاوان پیغمبر کریم صلی اللہ علیہ وسلم دستہِ مبارکس سۭتۍ۔ اتھٕ ٲسۍ رلاوان، پتہٕ ٲسۍ پیغمبر کریم صلی اللہ علیہ وسلم سۭتۍ بیعت کران کہِ أسۍ حض پرو نماز، أسۍ تھاوو نماز قائم و دائم یا رسول اللہ صلی اللہ علیہ وسلم۔ گۄڈٕنیُک چیٖز، یِمو ترٛیٚیو چیٖزو اندر گۄڈٕنیُک چیٖز نماز۔ نماز نہ حض ترٛاوو یا رسول اللہ صلی اللہ علیہ وسلم۔ و ایتاء الزکوٰۃ، بیٚیہِ دِمو زکوٰۃ پننِس مالس۔ والنصح لکل مسلم، بیٚیہِ کرو حسن سلوک پرٛٮ۪تھ کٲنٛسہِ مسلمانس۔ پرٛٮ۪تھ کٲنٛسہِ مسلمانس سۭتۍ کرو خیر خواہی یا رسول اللہ صلی اللہ علیہ وسلم۔ مگر گۄڈٕنیُک چیٖز، سُہ اوس نماز۔ یہِ نماز چھنہٕ قطعی طور ترٛاوٕنۍ۔ میانیو رفیقو شفیقو، جوٲنی چھِ شوٗب لاگٕنۍ نمازِ سۭتۍ۔ مگر ییٚلہِ گۄڈٕنیُک سوال کری پروردگار، سارنٕے آسہِ، ییٚلہِ قبرو اندر کھڑا کرِ سارنٕے پروردگار، کٲنٛسہِ آسہِ نہٕ قدم ہلاونُک اجازت، حتیٰ یسألوا عن اربع، یا فرمووُکھ بیٚیِس حدیث مبارکس اندر پانٛژن چیٖزن متعلق، مگر یتھ حدیثس اندر فرمووُکھ ژورن چیٖزن متعلق، فرمووُکھ عن عمرہ فیما ابلاہ۔ یۄس مےٚ عمر دِژاے، یہِ کتھ پٮ۪ٹھ کٔرٕتھ خرٕچ؟ یہِ کتھ پٮ۪ٹھ کٔرٕتھ خرٕچ میانیو نوجوانو؟ یہِ جوٲنی، یہِ عمر، یہِ سجٲیِو، یاران لٲگِو نمازِ سۭتۍ، دوستان لٲگِو نمازِ سۭتۍ۔ اصل رفیق بنٲیِہُن پنٕنۍ نماز، اصل دوستان لٲگِو نمازِ سۭتۍ۔ عن عمرہ فیما افناہ وعن شبابہ فیما ابلاہ۔ اور یۄس مےٚ جوٲنی دِژاے، یہِ کتھ پٮ۪ٹھ کٔرٕتھ خرٕچ میانہِ بندا؟ جوٲنی متعلق سوال، یہِ جوٲنی مہٕ کٔرِو ضایع چرسس تہٕ شرابس اندر۔ میانیو نوجوانو، رب کٔرنو پنُن فضل تہٕ کرم، نمازِ نزدیٖک، دیٖنس نزدیٖک، قرآن مقدسس نزدیٖک، یہِ جوٲنی، یہِ مہٕ کٔرِو ضایع تہٕ برباد۔ اوترٕ اوٚنُکھ مےٚ نِش اکھ 25 وُہُر نوجوان، 25 وُہُر نوجوان۔ دوٚپُکھ، مولوی صٲب، ییٚمِس دِتہٕ پھۄکھ، ییٚمِس چھِ واریاہ مسلہٕ گٔمٕتۍ۔ مےٚ دوٚپُس، کیٛاہ دٔلیٖل؟ دوٚپُکھ، یہِ حض چھُ، یعنی واللہ اوس سُہ واریاہ کمزور گوٚمُت، 25 وُہُر نوجوان، واریاہ کمزور۔ دوٚپُکھ، یہِ حض چھُ نشہٕ کران، نشہٕ چھُ کران، انجیکشن، باقٕے چیٖز۔ مےٚ دوٚپُس، گوٚبرا، ییٚلہِ مےٚ تٔمِس وۄنۍ انٹرویو کوٚر، مےٚ دوٚپُس، گوٚبرا، وَن سا کیٛاہ دٔلیٖل؟ دوٚپُن، مولوی صٲب، یوٗتاہ چھُس گِریومُت، یوٗتاہ چھُم تاوَن پیوٚمُت، بہٕ چھُس وۄنۍ بٔے کاکٮ۪ن سۄن نِوان ژوٗرِ۔ پونٛسَے چھُم نہٕ آسان، اگر نہٕ مےٚ انجیکشن گژھِ، مےٚ چھُ 4 گھنٹن پتہٕ آرام یِوان، پتہٕ چھُم نہٕ پتہ روزان کینٛہہ۔ ییٚلہِ انجیکشن چھُم کران اور ییٚلہِ پتہٕ چھُس بیٚیہِ ہوشس منٛز یِوان، بیٚیہِ چھُس آسان پریشان۔ موج چھِ ودان، دوٚپُن، بٔے کاکٮ۪ن چھُ سۄن ژوٗرِ نِوان۔ بہٕ گٔیَس پاگل وۄنۍ۔ نیٚچی سٕنٛدِ دادِ، وجہ چھُ شراب، چرس، یہِ نشاور چیٖز۔ لہذا کٔرِتھ یِمو چیٖزو نِش واپس۔ ان الصلاۃ تنہی عن الفحشاء والمنکر۔ اگر ژٕ پتھ روزکھ، اگر بہٕ پتھ روزٕ، اگر أسۍ پتھ روزو، اگر أسۍ دُنیاہس اندر پنٕنۍ زندگی تعمیٖر کرو، سۄ کرو نمازِ سۭتۍ۔ ساروٕے بُرٲیو نِش چھو دوٗر تھاوان نماز۔ اور ٲخری حدیث مبارک پٮ۪ٹھ کرو اختتام۔ پیغمبر کریم صلی اللہ علیہ وسلم ہو کوٚر بیان، فرمووُکھ، اول ما یحاسب به العبد یوم القیامۃ الصلاۃ۔ گۄڈٕنیُک حساب کتاب ییٚلہِ رب کائنات گۄڈٕنیُک سوال کرِ، سُہ کتھ متعلق کرِ؟ ییٚلہِ حقوق العبادہن متعلق آسہِ سوال، سُہ آسہِ نمازِ متعلق۔ یعنی ییٚلہِ حقوق اللہن متعلق سوال آسہِ، سُہ آسہِ نمازِ متعلق۔ ییٚلہِ حقوق العبادہن متعلق سوال گژھِ، سُہ گژھِ قتلس متعلق۔ مگر ییٚلہِ رب پرٛژھِ پننٮ۪ن حقوقن متعلق، اللہ اکبر، گۄڈٕنیُک سوال آسہِ، سُہ آسہِ نمازِ متعلق۔ اللہ اکبر، یہِ کۭژاہ چھِ عظیٖم عبادت۔ گۄڈٕنیُکُے سوال آسہِ نمازِ متعلق۔ مگر سۭتۍ فرمو محمد رسول اللہ صلی اللہ علیہ وسلم، فرمو، فإن صلحت صلح سائر عمله۔ اگر یہِ نمازِ اندر درٛاو کامیاب تہٕ سارنٕے عملن لاگٮ۪س شوٗب پروردگار۔ اگر نمازِ اندر کامیاب گوٚو، اگر نمازِ اندر اوس مکمل، اگر نماز پرن وول اوس، اگر نمازِ ہُنٛد قدردان اوس، قدردٲنی کرِ جنتس اندر ذات ذوالجلال حضرت اللہ جل ذکرہ جل شانہ۔ وإن فسدت فسد سائر عمله۔ اگر نمازِ اندر بگاڑ، بلکہ اوس صحابن اندر یُس عمداً قصداً ترٲیِتھ ژھٕنہِ ہے نماز، وَلہٕ وۄنۍ سہلٕے چھُ، پگاہ پرو، کٲلۍ کٮ۪تھ پرو، بیٚیہِ جمعہس پرو۔ صحابہٕ ٲسۍ تٔمِس فتوا لگاوان کفرُک۔ ییٚتہِ چھُ علماء دین، تِم ٲسۍ دپان، یہِ چھُ کفر کران۔ من ترک الصلاة متعمدا فقد کفر۔ یُس ہنٛگہٕ منٛگہٕ ژھٕنہِ نماز ترٲیِتھ، معموٗلی عذر۔ نہ حظ، مےٚ اوس یہِ رژھ کھنٛڈ یِتھٲے کامہِ رژھا، یِتھٲے پیٚیِم کامہِ رژھا نمازٕے ترٲیِتھ ژورن دۄہن، ٲٹھن دۄہن۔ قطعی طور چھُنہٕ اجازت۔ شیخ عثیمین رحمت اللہ علیہ، تِم چھِ دپان، تیٚلہِ گژھِ نہٕ مسلمان تٔمِس بے نمٲزِس، یُس بار بار بے نمٲزۍ آسہِ روزان، اگر سُہ بے نمٲزۍ روٗزِتھٕے گُزریو، یُتھ نہٕ تٔمِس مسلمانن ہُنٛد کفنہٕ ؤلِو، یُتھ نہٕ سُہ مزارس اندر دفن کٔرِوُن مسلمان، مزارس اندر نہٕ یُتھ نہٕ سُہ دفن کٔرِو، اتھ چھنہٕ کتھٕے جنازٕ پرنٕچ۔ یُس ہنٛگہٕ منٛگہٕ آسہِ نماز ژھٕنان ترٲیِتھ، یُس ہنٛگہٕ منٛگہٕ آسہِ نمازِ نِش دوٗر روزان، یُس عمداً قصداً آسہِ نماز ژھٕنان ترٲیِتھ، لہذا کٔرِتھ یہِ چھِ رأس العبادت۔ یُس نماز اندر ییٚمِس بگاڑ اوس، ییٚمۍ نہٕ قٲیِم دٲیِم اوس نماز تھٲومٕژ، اور بیٚیہِ ٲسٕن نہٕ نماز پٔرمٕژ تِتھَے پٲٹھۍ، یِتھ پٲٹھۍ صلوا کما رأیتمونی اصلی، یِتھ پٲٹھۍ ہیٚچھنٲے جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ موسم چھُ آز واریاہ آز ٹھنڈ موسم، چونکہ اَسہِ تہِ چھُ دوٗر واتُن۔ واریاہو نمازِ متعلق واریاہ وضاحت۔ تہٕ اللہ تعالیٰ ہس منٛگو، اگر اَسہِ رۄب دی توفیق، یِم اَسہِ کلامِ مبارک پیغمبر کریم صلی اللہ علیہ وسلم قرآن مقدسٕکۍ آیات کٔرِتھ یہِ حظ یہِ تلاوت، اللہ تعالیٰ ہس منٛگو رۄب دِیِن وۄنۍ اَسہِ زیادٕ عمل کرنُک توفیق۔ سون علم سجٲیِن اعمالِ صالحاتو سۭتۍ، سون علم سجٲیِن اعمالِ صالحاتو سۭتۍ۔ سارنٕے مسلمانن کٔرِن پنٕنۍ دستگیری پروردگار، یا سٲرسٕے علاقس کٔرِن پنٕنۍ دستگیری پروردگار۔ یِم بیمار گرن اندر، تِمن سوٗزِن شفایہِ کامل پروردگار۔ یِم بیمار بسترن اندر، شفایہِ کامل سوٗزنکھ پروردگار۔ یِم ہسپتالن اندر بیمار، تِمن سوٗزِن شفایہِ کامل پروردگار۔ یوتتھ تام زندٕ تھایہِ پروردگار، سارنٕے مسلمانن کٔرِن پنٕنۍ دستگیری۔ دعایہِ شفا خٲلۍ وٲلدٕ سٕنٛدِ خٲطرٕ، یہِ حظ یہِ بچی سوزان حظ اَہنٛدِ خٲطرٕ دعایہِ شفا۔ بیٚیہِ چھُ فاروق احمد حجام صٲب یِہنٛدِ دعایہِ شفا خٲطرٕ درخواست۔ اللہ تعالیٰ سوٗزِن یِمن شفایہِ کامل۔ اذهب الباس رب الناس واشف انت الشافي لا شفاء الا شفاؤك شفاء لا يغادر سقما۔ آمین کرُن چھُ مُشکِل گژھان۔ اے عرشہِ والہِ آغا، أسۍ چھِ سٲیِل چٲنِس دربارس اندر۔ عظمت والہِ آغا، أسۍ چھِ کمزور چٲنِس دربارس اندر۔ عظمت والہِ آغا، أسۍ چھِ گداگر چٲنِس دربارس اندر۔ رۄبا، اَسہِ نَے چھِ کِہیٖنۍ، واریاہ چھِ اَسہِ کٔمی۔ رۄبا، أسۍ اَنہو چانہِ دربارٕ برونٛٹھ کُن، مگر أسۍ چھِ واریاہ کمزور۔ رۄبا، أسۍ چھِ واریاہ نوتوان، اَسہِ چھَنہٕ تیٖژاہ عبادت، اَسہِ چھَنہٕ تیٖژاہ ریاضت، اَسہِ چھُنہٕ تگان ژٕ تیوٗتاہ، یعنی خۄش کرُن یوٗتاہ اَسہِ خۄش پزِ ہے کرُن پنُن پروردگار۔ اے عرشہِ والہِ آغا، سانٮ۪ن غمن کر رسیٖد۔ رۄبا، سانٮ۪ن پریشٲنین کر آز رسیٖد۔ رۄبا، یِم ہم تہٕ غم چھِ تِم کر دوٗر پننہِ یژھنہٕ سۭتۍ۔ رۄبا، سارنٕے مسلمانن کر پنٕنۍ دستگیری۔ عرشہِ والہِ آغا، یتھ علاقس کر پنٕنۍ دستگیری۔ رۄبا، مُلٲزِم پیشن کر پنٕنۍ برکت عطا۔ رۄبا، تٲجر پیشن کر پنٕنۍ برکت عطا۔ رۄبا، کسب دارن کر پنٕنۍ برکت عطا۔ عظمت والہِ آغا، یور یِنہٕ والٮ۪ن کر پنٕنۍ برکت عطا۔ رۄبا، یِم بے روزگار نوجوان، حلال روزگار کرُکھ عطا، حلال روزگار کرُکھ عطا۔ ٲسِن ساعتِ اجابت، أسۍ چھِ چٲنِس دربارس اندر، ژےٚ چھی منگن وٲلۍ، چٲنی چھِ بندٕ، چانی دربار چھِ کمزور فقیٖر۔ عرشہِ والہِ آغا، سون ڈوٚکھ چھُکھ ژٕے، اے عرشہِ والہِ آغا۔ رۄبا، یِم بے روزگار، تِمن کر روزگار عطا۔ رۄبا، یِم سٲنۍ رفیٖق شفیٖق، سٲنۍ زوما چھِ، عرشہِ والہِ آغا، یِمن کر قدردٲنی۔ رۄبا، یِہنٛدٮ۪ن قدمن کر پنُن مدد۔ رۄبا، یِہنٛز رہنمٲیی پوٗشِن اَسہِ۔ رۄبا، یِہنٛز رہنمٲیی پوٗشِن اَسہِ۔ عرشہِ والہِ آغا، لۄکٹٮ۪ن گوٚبرن کر پنُن ہدایت عطا۔ رۄبا، یِم نوجوان دوٗر چھِ اسلام نِش، تِمن انُکھ نزدیٖک۔ رۄبا، یِم نمازِ نِش دوٗر، تِمن انُکھ نزدیٖک۔ رۄبا، بُزرگن ہُنٛد آمیٖن کر قبوٗل۔ رۄبا، ماجن ہُنٛد آمیٖن کر قبوٗل۔ رۄبا، کورٮ۪ن سانٮ۪ن کر پردٕ پوشی، ماجن سانٮ۪ن کر پردٕ پوشی۔ رۄبِ کاینات، سارنٕے مسلمانن کر پردٕ پوشی۔ کشمیر کِس نارس کر گُلزار۔ رۄبا، یِم سٲنۍ زوما چھِ اَسہِ نِش دوٗر، اے عظمت والہِ آغا، تِم چھِ جیلن اندر۔ سون محترم عظمت والہِ آغا رِہا کرُن، عظمت والہِ آغا رِہا کرُن، رۄبا، پنٕنۍ رٲچھ تہٕ رفاقت کرُس۔ رۄبا، سارنٕے علماء کرامن سان یٲری تہٕ یاوری کرُکھ عطا۔ رۄبا، پوٚز وننُک دِ توفیق، پٔزِس پٮ۪ٹھ عمل کرنُک دِ توفیق۔ رۄبا، پٔزِس پٮ۪ٹھ عمل کرنُک دِ توفیق۔ یوٚتتھ تام زندٕ تھایکھ، اسلامس پٮ۪ٹھ تھاو قائم و دائم۔ رۄبا، یا اسلامس پٮ۪ٹھ تھاو قائم و دائم۔ سانٮ۪ن شفیق مالٮ۪ن کر مغفرت، سانٮ۪ن شفیق ماجن کر زندے مغفرت۔ رۄبا، اسہِ تہِ کٔرزِ زندے مغفرت۔ ییٚلہِ اسہِ واتنایکھ در منزلِ قبر، اسہِ تہِ کٔرزِ مغفرت۔ رۄبِ کائنات، نامۂ اعمال دِزِ دٔچھنِس اتھس اندر۔ رۄبا، تِمنٕے صاحبن اندر تھٲوزِ یِمن نامۂ اعمال دٔچھنِس اتھس اندر آسہِ نصیٖبس۔ قبرِ ہٕنٛز کُشادگی کٔرزِ عطا۔ یِم از تام ییٚتہِ درٛٲمٕتۍ چھِ مُسلمان، تِمن کر مغفرت۔ رۄبا، یتھ علاقس اندر یِم مُسلمان رفیق شفیق سٲنۍ نوجوان عظمت والہِ آگہٕ، تِمن کر مغفرت۔ یوٚتتھ تام اسہِ تہِ تھایکھ زندٕ، اسہِ تہِ کٔرزِ پنٕنۍ دستگیٖری۔ وصلى الله تعالى على خير خلقه محمد وعلى آله وأصحابه أجمعين. السلام عليكم ورحمة الله وبركاته.